السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خۄشحال تۄہہِ ساروِیَن۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے، یَتھ ویٖڈیو کِلِپہِ منٛز ہاوٕ بہٕ یُس یہِ نفر چھِ، أمِس چھُکھ اوترٕ اَپُز اِلزام کھولمُت JVC hospital منٛز۔ أمِس چھُکھ دوٚپمُت، ژےٚ سا کٔرٕتھ کٮ۪نٹیٖن منٛز، سا کٔرٕتھ ژےٚ ژوٗر۔ دراصل یہِ چھَنہٕ سُہ ژوٗر اوسمُت کینٛہہ، دراصل أکِس گرِ چھِ بیٛاکھ نفر اوسمُت، ییٚمۍ ژوٗر چھِ کٔرمٕژ۔ ییٚمِس چھُکھ اَپُز اِلزام کھولمُت، چھُکھ ہَٹہٕ مَٹَے بدنام کوٚرمُت۔ چلو گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرٕ بہٕ اَتھ ویٖڈیو کِلِپ ہِنٛدِس بارَس منٛز مزیٖد بیٚیہِ کَتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ راتھ حظ گوٚو ییٚمہِ کینٹیٖن پٮ۪ٹھ، JVC ہسپتال کینٹیٖن پٮ۪ٹھ اپلوڈ اکھ ویٖڈیو اکھ۔ تتھ منٛز اوس ییٚمِس لڑکہٕ سُنٛد ناو غلطی سان لگان۔ أسۍ چھِ تَمہِ خٲطرٕ معذرت منٛگان یِہنٛدٮ۪ن ٲشناوَن، رشتہٕ دارن۔ تہٕ یہِ لڑکہٕ نہ اوس نہٕ تٔمِس ژوٗرس سۭتۍ کینٛہہ، سُہ ژوٗر اوس سُہ خٲلی یُس بۄکُس چھُ نِوان۔ یہِ اوس ییٚتٮ۪تھ کسٹمر، یہِ اوس نِوان ییٚتٮ۪تھ سامان کیٛاہ تام۔ تہٕ پتہٕ ووٚن پیشنٹوٕے، دوٚپُکھ، أمِس حظ اوس بیٛاکھ لڑکہٕ سۭتۍ۔ پتہٕ تھوٚو پیشنٹن أتھۍ، یہِ چھُ غلطی سان لوٚگمُت أمۍ سُنٛد ناو۔ تہٕ یہِ نہ حظ چھُنہٕ بِچارٕ کینٛہہ، یہِ حظ چھُ بِچارٕ بے قصوٗر۔ تَمہِ خٲطرٕ چھِ أسۍ معٲفی منٛگان أمِس تہِ تہٕ یِہنٛدٮ۪ن گرِکٮ۪ن تہِ۔ چلو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِ تُہٕنٛز راے یَتھ ویٖڈیو کِلپہِ ہِنٛدِس بارَس منٛز؟ کومٮ۪نٛٹ سیٚکشَنَس منٛز ؤنۍزیو ضروٗر۔ بہٕ چھُس وَنان زِ کہِ یُس یہِ نفر چھُ، یہِ چھُنہٕ ژوٗر اوسمُت کِہیٖنۍ، أمِس چھَکھ معٲفی تہِ مٔنٛجمٕژ، ژٕ ہسا اوسُکھ نہٕ سُہ نفر کِہیٖنۍ، ژےٚ ہسا چھِی نہٕ ژوٗر کٔرمٕژ کِہیٖنۍ، أمِس چھَکھ معٲفی تہِ مٔنٛجمٕژ، سُہ چھِ مِسٹیک یِمَن گٔمٕژ۔ یہِ ہسا اوس نہٕ ژوٗر کِہیٖنۍ، أمۍ سُنٛد ناو گوٚو ہَٹہٕ مَٹَے بدنام۔ مہربٲنی کٔرِتھ أمِس خٲطرٕ تھٲیزیو نہٕ دِلَس منٛز کٕہٕنۍ تہِ نفرت، یہِ اوس نہٕ ژوٗر کِہیٖنۍ۔ چلو دِیِو پنٛنِس بٲیِس اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔